السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو ٹاٹھیو زمیٖندار بایو، مےٚ چھُ بار بار فون یِوان زِ اَسہِ حظ گوٚژھ کیپسِکم یہِ قٕسم، ٹماٹر یہِ قٕسم، کُکمبر یہِ قٕسم۔ مثلاً فی کانٛہہ نفر چھُ وَنان پَنُن پَنُن ناو یِمن آیٹمن حظ۔ کم و بیش یُس زَن یوٗتاہ مےٚ زَن علم چھُ، تَمہِ حساب چھُ 23,933 سیٖڈ کمپنی انڈیاہَس منٛز یِم زَن وٕنکیٚنَس ورک چھِ کران۔ مگر یِمو منٛز چھِ أسۍ زانان کینٛہہ 10-15 کمپنی چھِ أسۍ زانان حظ۔ تُہۍ ؤنۍ تو مےٚ خُدارا زِ اگر اکھ وَنان چھُ مےٚ دِ حظ فار ایگزامپل اکھ آیٹم، بیٛاکھ وَنہِ بیٛاکھ آیٹم، بیٛاکھ چھُ وَنان بیٛاکھ آیٹم، کیٛاہ چھا پاسِبل زِ أسۍ ہٮ۪کو 23,933 کمپنی دُکانَس پٮ۪ٹھ تِمن ہٕنٛز ڈسٹربیوٗشن رٔٹِتھ یا تِمن ہُنٛد بیول أنِتھ؟ نمبر اکھ۔ نمبر زٕ چھُ مےٚ یہِ وَنُن، یُس زَن أسۍ تۄہہِ سیٖڈ چھِ دِوان، أسۍ چھِ مخصوٗص دۄن یا ترٛٮ۪ن کمپنین ہُنٛد سیٖڈ تَتہِ کٕنان۔ اور سُہ سیٖڈ چھُ تِمن کمپنین ہُنٛد، یِم باقین کمپنین، یِم زَن مارکیٹس منٛز چھِ، انڈیاہَس منٛز چھِ، تِمن سپلاے دِوان، را مٹیٖریل دِوان۔ تِمے مین ترٛےٚ کمپنی یا ژور کمپنی چھِ مےٚ پننِس دُکانس پٮ۪ٹھ، یِم تُہۍ ناو چھِو وَنان، مگر یُس أنٛدرٕ مٹیٖریل چھُ، مٹیٖریل آسہِ سیم، یُس تُہۍ ژھانٛڈان چھِو، سُہ آسہِ سیم سٲنِس دُکانس منٛز تمام آیٹمن۔ یُس زَن 2026 ژاو، تازٕ فرٛٮ۪ش بیول چھُ سٲنِس دُکانَس پٮ۪ٹھ ایویلیبل۔ سانہِ طرفہٕ آسہِ نہٕ تۄہہِ زٕہٕنۍ تہِ کانٛہہ دھوکہٕ بٲزی، انشاءاللہ تعالیٰ آسہِ 100%۔ باقٕے وسلام۔